السلام علیکم، اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، رۄب تھٲینو صحت سلامت۔ آز بناوو أسۍ تندوٗری چِکن، یُس نہٕ اوونہٕ ورٲے بناوو أسۍ تندوٗری چِکن، سُہ ہاوو أسۍ کِتھ کٔنۍ بناوو۔ ویسے چھُ نیٚبرٕ روٗد، اگر دوٚر کوٚرُن تیٚلہِ بناوو أسۍ یہِ نیٚبرٕ کَنۍ۔ توٚتام ہاوو تہٕ أسۍ کیٛاہ کرو، یہِ تھوٚو اَسہِ چھٔلِتھ فرٛٮ۪ش کٔرِتھ۔ یَتھ دِمو أسۍ یِم کَٹ سٔنۍ سٔنۍ گۄڈٕنٮ۪تھ۔ بسم اللہ۔ أسۍ ترٛاوو یَتھ منٛز آب، یَتھ منٛز یہِ ڈِپ گژھِ سورُے کۄکُر۔ بسم اللہ۔ یَتھ ترٛاوو أسۍ یہِ رُہَن پیسٹ 1 چمچہٕ، بیٚیہِ ترٛاوہوس نُنَس 1-2 چمچہٕ، بیٚیہِ ترٛاوہوس یہِ لیوٚمب چِڑِتھ أسۍ۔ بسم اللہ۔ کَرو أسۍ یَتھ منٛز مِکٕس سورُے۔ أسۍ ترٛاوون یہِ کۄکُر، تھاوون أتھۍ منٛز۔ یَتھ ترٛاوو أسۍ بیٚیہِ آب ہن، یہِ گژھِ یَتھ منٛز ڈِپ گژھُن۔ یہِ تھاوون أسۍ برابر 1 گنٹَس یَتھ منٛز، تَمہِ پَتہٕ ہاوو یَتھ کیٛاہ چھُ نیکسٹ سٹیپ۔ یہِ اوس مےٚ تھوٚومُت گنٹَس میرینیشن کٔرِتھ، یہِ تھوٚو مےٚ وۄنۍ یَتھ ٹوٗکرِ منٛز پھیٛاننہٕ خٲطرٕ۔ یہِ گوٚو أکہِ صاف، یَتھ چھُ سورُے خوٗن تہِ بٕلَڈ درٛامُت سورُے نٮ۪بر۔ وۄنۍ ہاوو أسۍ کِتھ کٔنۍ کَرو یہِ میرینیٹ۔ وۄنۍ ترٛاوٕ بہٕ یِم یَتھ مصالہٕ لَگن مےٚ میرینیٹ کرنہٕ خٲطرٕ۔ یہِ گوٚو ڈرٛاے مینگو، اَمہِ منٛز ترٛاوو اوٚڑ چمچہٕ۔ بسم اللہ۔ یہِ گوٚو چاٹ مصالہ، اَمہِ منٛز ترٛاوو اوٚڑ چمچہٕ۔ یہِ گوٚو جِنجر پاوڈر، اَمہِ منٛز ترٛاوو اوٚڑ چمچہٕ۔ شونٛٹھ مصالہٕ۔ یہِ گوٚو زیٖرا پاوڈر، اَمہِ منٛز ترٛاوہوس اوٚڑ چمچہٕ۔ بیٚیہِ ترٛاوہوس گرم مصالہٕ اوٚڑ چمچہٕ۔ بیٚیہِ ترٛاوہوس یہِ کسوٗری میتھی، ترٛاوہوس 1-2 چمچہٕ۔ وۄنۍ ترٛاوہوس یہِ کارن فٕلاور 1-2 چمچہٕ۔ اگر تۄہہِ یہِ آسہِ نہٕ کینٛہہ، تُہۍ ہیٚکِو اَتھ اوٹ تہِ ترٛٲوِتھ، مٲدٕ تہِ ترٛٲوِتھ۔ وۄنۍ ترٛاوہوس یہِ أدرَک تہٕ رُہَن پیسٹ 1 چمچہٕ، 1 یا 2 چمچہٕ۔ وۄنۍ ترٛاوہوس أسۍ یہِ، یہِ چھُ فُڈ کَلر، چھُ اوپشنل، اگر تُہۍ یژھِو تُہۍ ہیٚکِو سِکِپ کٔرِتھ۔ أسۍ ترٛاوہوس تھوڑا سا اَمہِ منٛز تہِ، واریاہ کَم ترٛاوُن۔ وۄنۍ ترٛاوہوس یہِ لیوٚمب أسۍ چِڑِتھ۔ بسم اللہ۔ وۄنۍ ترٛاوہوس یہِ وِنیگر تھوڑا سا اوٚڑ چمچہٕ۔ وۄنۍ ترٛاوہوس أسۍ یہِ تیٖل تھوڑا سا، 1-2 چمچہٕ۔ وۄنۍ ترٛاوو أسۍ یِم زامٕتۍ دۄدٕ منٛز 1-2 چمچہٕ یَتھ، ییٖژاہ ہن اَسہِ لَگہِ یَتھ میرینیشن کَرنَس۔ اَمہِ پَتہٕ ترٛاوہوس پَتہٕ بیٚیہِ ہن تہِ تیٚلہِ اگر کَم باسہِ۔ نوٗن ترٛاوہوس ٹیسٹ حِساب۔ بیٚیہِ ترٛاوہوس یہِ مرژٕوانٛگن پاوڈر 1-2 چمچہٕ۔ بیٚیہِ ترٛاوہوس دانہِ وَل تہِ، یہِ چھُ اوپشنل، تۄہہِ کُس مصالہٕ گژھِ یِمو منٛز خۄش، سُہ ہیٚکِو تُہۍ یَتھ ترٛٲوِتھ۔ وۄنۍ ترٛاوہوس یہِ چِکن مصالہٕ 1-2 چمچہٕ۔ بیٚیہِ ترٛاوہوس ییٚمہِ منٛز یہِ کلرٕ خٲطرٕ أسۍ ریڈ چِلی پاوڈر۔ وۄنۍ کَرو أسۍ یِم سٲری مصالہٕ یَتھ منٛز مِکٕس گۄڈٕنٮ۪تھ۔ وۄنۍ کَرو أسۍ یہِ اَصٕل پٲٹھۍ میرینیٹ۔ بسم اللہ۔ یِم اَسہِ یِم کَٹ چھِ یَتھ دِتمٕتۍ، یِمَن منٛز گژھِ اَصٕل پٲٹھۍ مصالہٕ بَرُن۔ اَمہِ سۭتۍ چھِ اَتھ زبردست أنٛدرٕ تہِ یِوان مصالَن ہُنٛد فلیور یِوان اَصٕل پٲٹھۍ۔ کوٚر مےٚ یہِ سورُے اَصٕل پٲٹھۍ أنٛدرٕ نیٚبرٕ میرینیٹ مصالہٕ سۭتۍ۔ وۄنۍ تھاوون أسۍ یہِ 1 گنٹَس برابر فرٛجَس منٛز، تَمہِ پَتہٕ ہاوو یَتھ کیٛاہ کَرو أسۍ۔ تندوٗری چِکن بَنوو مےٚ خاص مہمان سٕنٛدِ خٲطرٕ، سُہ گوٚو میون یہِ جِگر، یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ بَناوُن، تُہۍ وٕچھزیو برونٛٹھ کُنَتھ۔ یَتھ کوٚرُن دورُے، أسۍ بَناوو یہِ نیٚبرٕ کَنٮ۪تھ۔ ییٚتٮ۪ن ٹھوس مےٚ اَمہِ خٲطرٕ یہِ چِل، یَتھ دِمو بیٖرَس تھوڑا سا بۄن پَہَم۔ بسم اللہ۔ یہِ اوس تھوٚمُت اَسہِ 2 گنٹَن فرٛجَس منٛز، یہِ کوٚڑ اَسہِ اَمہِ منٛز۔ بسم اللہ۔ وۄنۍ ترٛاوہون یَتھ چِلَس منٛز یہِ۔ بسم اللہ۔ یہِ روٗد تھوڑا لوٗز یَتھ، اَتھ کَرو أسۍ پٮ۪ٹھ کَنۍ اَمہِ سۭتۍ گنٛڈ، یہِ تھاوہون أسۍ یَتھ منٛز بنٛد کٔرِتھ، فِکٕس کٔرِتھ۔ بسم اللہ۔ یَتھ تھاوو أسۍ پٮ۪ٹھ یہِ ٹیٖن۔ بسم اللہ۔ یہِ گژھِ زٔمیٖنَس سۭتۍ لَگُن، اَتھ گژھِ نہٕ أنٛدرۍ کِنۍ دٕہ گژھُن کِہیٖنۍ، نہ رٮ۪تھ، تیٚلہِ دَزِ یہِ۔ بسم اللہ۔ نِشَن آسہِ، اَسہِ چھَنہٕ پَتہ کینٛہہ، یہِ آسہِ دوٚدمُت، یہِ آسہِ وُنہِ کوچہِ، کِہیٖنۍ چھَنہٕ پَتہ، أسۍ دِمو اَکہِ لَٹہِ نظر۔ اگر یہِ کوچہِ اوس، أسۍ دِمو تیٚلہِ بیٚیہِ ہَن یَتھ۔ یَتھ منٛز ترٛٲے اَسہِ تھَنہِ ساگ چمچہٕ، أسۍ ترٛاوو بیٚیہِ ہَن تہِ یَتھ۔ یہِ کَرو أسۍ میلٹ گۄڈٕنٮ۪تھ۔ یَتھ مَتھو أسۍ یِم بٹر سٲرسٕے۔ اَمہِ سۭتۍ گژھِ اَتھ زبردست مَزٕ تہِ۔ یہِ چھُ تۄہہِ باسان نیٚبٕرۍ کِنٮ۪تھ، یہِ چھُ کرٛیسپی نیٚبٕرۍ کِنۍ گوٚمُت ترٛوش، مگر أنٛدرٕ چھُ یہِ واریاہ زبردست جوٗسی۔ یہِ چھُنہٕ دوٚدمُت کینٛہہ، یہِ چھُ باسان۔ ویسے بَنوو اَسہِ واریاہ مزاق یَتھ پٮ۪ٹھ، مگر ویسے چھُ اَتھ مَزٕ۔ وۄنۍ چھَکو أسۍ یہِ لیوٚمب أسۍ پٮ۪ٹھٕ۔ بسم اللہ۔ ابو بکر، ابو بکر۔ نیچے دیکھو، نیچے دیکھو۔ ابو بکر کرِ گۄڈٕ ٹیسٹ، ابو بکر صٲب، ییٚمہِ سٕنٛدِ خٲطرٕ یہِ بَناونہٕ آو۔ بسم اللہ۔ کرو ٹیسٹ اس کو۔ کھاؤ، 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 دیکھو کتنا مزہ ہے اس میں۔ زیادہ۔ زیادہ مزہ ہے۔ اچھا، ٹھیک ہے۔ میری ماسی کو سبسکرائب کرو۔ گُڈ، گُڈ بوائے، کھاؤ۔ ویسے چھُ یَتھ مَزٕ زبردست۔ اَسہِ کوٚر ایکسپیرمنٹ، اَسہِ بَنوو یہِ نیٚبرٕ کَنٮ۪تھ، نیٚبرٕ کَنہِ اوس نہٕ مےٚ بَنومُت کِہیٖنۍ۔ اَسہِ دوٚپ أسۍ تہِ وٕچھو یَتھ کوٗتاہ مَزٕ گژھِ۔ یَتھ چھِ وَنان دَم کۄکُر، تُہۍ تہِ کٔرۍزیو اَکہِ لَٹہِ بَناونٕچ کوٗشِش، تُہۍ وٕچھِو یہِ کوٗتاہ مَزٕدار چھُ گوٚمُت۔ اَسہِ وٕچھ یہِ زبردست مَزٕدار گوٚمُت۔ بیٚیہِ کٔرۍزیو سبسکرایب، کمنٹ باکسَس منٛز ؤنۍزیو پَنٕنۍ پَنٕنۍ راے۔ باقٕے بِہِو رۄبَس حوالہٕ۔